کیٛاہ آسہِ ہا ممی راتھ سونٛچان؟ سوٗنٛچمُت آسن زِ یہِ شاداب کوٗتاہ نافلک درٛاو۔ مگر ممی، ممی، سۄ نہ چھَنہٕ کَتھ۔ دراصل حض چھُس نہٕ بہٕ ڈیڈی نِس تَس بنگلَس منٛز روزُن یَژھان۔ تَتہِ حض چھُ مےٚ دَم گژھان۔ ییٚتہِ نہٕ مٲلۍ سٕنٛز شفقت تہٕ ماجہِ ہُنٛد سُہ دُلار نصیٖبَس گژھِ، تَتھ مکانَس نہ چھِنہٕ گَرٕ وَنان۔ ہاے، یَنہٕ دُنیاہَس آس، تَنہٕ ترٛووہَس نانہِ ہٕنٛدِس دامنَس منٛز۔ ییٚلہِ کوٚٹھ آم تہٕ کوٚرہوس آٹوٗ وٲلِس حوالہٕ۔ صُبحَس سکوٗل تہٕ شامَس گَرٕ ماسٹرَس نِش تہٕ راتَس بیٚیہِ نانہِ نِش۔ سۄ دٮ۪د پرٛٮ۪تھ وِزِ ہردٕ اَژوُنُے کھنٛڈٕ دار روٹھ بَناوُن تہٕ تَتھ مُتعلِق سۄ پاژھِ دٔلیٖل۔ کۭژاہ نصیحت آموز ٲس آسان سۄ۔ ہاے خۄداے۔ ماسٹر جی۔ اقبال چاچا، تُہۍ؟ أمِس اقبال چاچن، أمۍ سٕنٛز پاژھا دٔلیٖل تہِ چھِ بَڑٕ دِلچسپ۔ چاچا، تُہۍ کِتھ کٔنۍ آیوٕ؟ ماسٹر جی، یَوٕ ووٚنوم نہ۔ دٔلیٖل کیٛاہ ٲس؟ پریشٲنی کیٛاہ ٲس؟ بہٕ یِمہٕ ہا نہٕ۔ بہٕ یِمہٕ ہا نہٕ وٕنکیٚنَس، مگر یُن پیوٚم۔ چاچا، راتُک آفتاب لوٚس۔ آز چھُ نوٚو دۄہ۔ ماسٹر جی، أسۍ چھِ اَن پَڑھ۔ فِکرِ توٚرُم نہٕ۔ راتھ کیٛاہ دَو دَو ٲس؟ شور کیٛازِ سَپُد؟ چاچا، چاچا، کٲنٛسہِ ہٕنٛدٮ۪ن کَنَن تام ٲسٕم آواز واتناوٕنۍ۔ تَوَے اوسُس کرٛٮ۪کہٕ دِوان۔ ماسٹر جی، اللہ تعالیٰ چھُ آدمہٕ سٕنٛز آواز لۄتہِ تہِ بوزان۔ خبر اِنسانن کیٛازِ کرٛٮ۪کہٕ دِوان، تَمہِ پتہٕ تہِ چھُس نہٕ سُہ بوزان۔ واہ، واہ اقبال چاچا، واہ۔ باسان چھُم تۄہہِ چھُو واریاہ پوٚرمُت۔ پٔزۍ پٲٹھۍ چھُ کُنہِ ساتہٕ پوٚرمُت لیوٚکھمُت اِنسان تہِ حٲران گژھان۔ کوتاہ سرٛوٚن تہٕ صاف سونٛچ چھُو تۄہہِ۔ ماسٹر جی، یہِ سونٛچُن وونٛچُن گوٚو پتہٕ۔ گۄڈٕ کھیٚیِو چیٚیِو کینٛہہ، پٔکِو مےٚ سۭتۍ۔ گۄڈٕ کھٮ۪مو چٮ۪مو کینٛہہ، پتہٕ سونٛچو مزیٖد۔ بابا۔ دُردانا بیٹا، ژٕ کیٛازِ آیَکھ یوٗرۍ؟ بہٕ اوسُس ماسٹر جی ہٮ۪تھ توٗرۍ پکان۔ بابا، مےٚ دوٚپ، تۄہہِ ما پیٚیوٕ راتٕچ دٔلیٖل بوزان بوزان ییٚتی نِندٕر؟ نہ، بہٕ آس ماسٹر جیَس اوترُک پرٛژھنہِ، ییٚتہِ کیٛاہ دَو دَو ٲس، کرٛٮ۪کہٕ ناد کیٛازِ اوس۔ ؤلِو پٔکِو، أسۍ گژھو گرے، تٔتی کرو مزیٖد کتھ باتھ۔ پکھ بیٹا، چلو۔ پٔکِو چاچا۔ بس۔ ژٕ کیٛازِ چھکھ 24 گھنٹن یہِ فوٹو اتھس کٮ۪تھ ودن دہرٕ تراوان؟ یہِ چھُنہٕ سانہِ گرٕ خٲطرٕ جان، یہِ چھُ فیشل۔ ہنا کر صبر، ہنا کر صبر۔ پُشراو ربس سورُے۔ یہِ رب الکریمس یژھُن آسہِ، تی بنہِ۔ خۄدا چھُ تٔتھۍ منٛز خۄش، یہِ تس اِنسان صاف دِلہِ سان چھُ منٛگان۔ بہٕ چھُس تس موت منٛگان۔ زندگی تہِ کر مٔنٛج تس؟ مطلب؟ سۄ گٔے نہٕ زندگی، یتھ منٛز نہٕ اِنسان پننہِ عیالٕچ سلامتی منٛگہِ۔ مےٚ کیٛاہ چھُ عیالس گوٚمُت؟ چھلہٕ چھانٛگٕر۔ نیٚچوِس گٔے آز 6 رٮ۪تھ گرِ درٛامتِس۔ کوٗر چھے مٔنٛزِ اَتھٕ دٲرِتھ، زَنان چھے اَڈٕ لیٚچ۔ یِہوٚے چھےٚ زِندگی۔ مےٚ مہ ہیٚچھناو، مےٚ مہ ہیٚچھناو زِندگی کَتھ چھِ وَنان۔ بہٕ چھُس آولٲدِس منٛز ہٮ۪نہٕ آمُت۔ خبر کیٛازِ؟ سرکار بدلے، افسر بدلے، سسٹم بدلیو۔ وۄنۍ چھَنہٕ پتہ کیٛاہ سپدِ۔ ادٕ ژٕ کیٛاہ سنا کھوژان؟ ژٕ کیٛاہ ژوٗر، بے ایمان، کرپٹ آفیسر چھُکھا؟ خۄدا دِیِن نجات، ژٕ ما چھُکھ کرپٹ آفیسر؟ رٮ۪تھ کھنٛڈ گوٚو أمِس، یہِ چھُنہٕ پننِس حالس منٛز۔ تہِ نہٕ حظ چھَنہٕ کَتھ مٔمی، کَتھ چھےٚ بدل۔ کَتھ کیٛاہ چھےٚ، کیٛاہ نہٕ چھےٚ، مگر أمِس روٗد نہٕ وُمرِ پننہِ عیالُک خیال۔ تُہۍ کیٛاہ حظ یہِ وَنان؟ بدل خانٛدر کوٚر نہٕ؟ وۄنۍ اوسُس تیُتُے یوت پَرٕ، نَتہٕ چھِ اَسہِ کانٛہہ بدنٲمی؟ اَسہِ کیٛاہ چھُ گوٚمُت بدنٲمی لایق؟ ہیلو، وعلیکُم السلام۔ اہن حظ، آ۔ نہ حظ، تِم حظ درٛایہِ۔ اہن حظ، ممی چھِ ییٚتی۔ ممی حظ چھُ فون، میٖر صٲب۔ وعلیکُم السلام۔ اہن حظ، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ نہ حظ، تہٕ تَمہِ دۄہ سپدیو نہٕ مُلاقات کینٛہہ۔ وۄنۍ اِنشاء اللہ کھسو بیٚیہِ تہٕ وٕچھو، سَمکھِ ما کَرو کَتھ باتھ۔ اہن حظ، وۄنۍ اگر تُہۍ وَنان چھِو تہٕ نہ حظ، تہِ ما گژھِ جان۔ نہ، اگر تُہۍ یَژھان چھِو تہٕ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ تَمہِ پَتہٕ تہِ پرٛژھِو تُہۍ رۄخسانَس، رۄخسان کورِ تہِ پرٛژھتو۔ اَدٕ حظ۔ ستھ ستھ زنانہٕ ترٛاوِ أمۍ پتھ کُن۔ کورِ چھَس بیٚیہِ جایہِ کَتھٕ یِوان۔ ہتا، مےٚ کَتھ چھُکھ روب داب کران؟ سلیٖمَس روب داب۔ کَرُس بیٚیہِ جایہِ، اگر کَتھ چھےٚ یِوان، کَرتَس۔ کیٛاہ حظ اوس وَنان ممی؟ دَپان کورِ چھَم 10 جایَن کَتھٕ یِوان۔ رُخسانہ، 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 ژٕ کیٛاہ کرنہِ آیکھ یور؟ اگر ژےٚ اَبَس کینٛہہ وَنُن چھی، ژٕ کون وَنان تٔمِس؟ پَکھ، پَکھ، گَرٕ گژھو۔ ہٮ۪متھ لگہِ نہٕ ہارٕنۍ۔ خانٛدرٕ خٲطرٕ چھِ أکِس لٔڑکی ہٕنٛز رضامندی سٮ۪ٹھاہ اہم۔ چانہِ رضامندی بغٲر پُشراے نہٕ ژےٚ کانٛہہ کٲنٛسہِ لٔڑکس۔ پکھ۔ نہ حظ، تہٕ مےٚ اگرے گۄڈے پَے آسہِ ہا کہِ تُہۍ چھِو بَچہٕ ہٮ۪تھ کھٮ۪لَن کھٔتمٕتۍ، مےٚ آسہِ ہا تُہٕنٛزِ ماجہِ خٲطرٕ راتَس تٔتی بنٛدوبست کوٚرمُت۔ سۄ چھِ مےٚ موج۔ بہٕ زانن سۄ سٮ۪ٹھاہ اصل پٲٹھۍ۔ تسٕنٛز مجبوٗری ہیٚکہِ ہا نہٕ تٔمِس اجازت دِتھ زِ سُہ روزِ ہا ییٚتہِ راتس۔ نہ حظ، تہٕ کیٛازِ؟ تہِ تری نہٕ ژےٚ فِکرِ۔ سۄ کمن حالاتن منٛز آسہِ ہا مےٚ سمکھٕنۍ آمٕژ، سۄ تہِ ژوٗرِ ژوٗرِ میٲنِس بیوروکریٹ باب صٲبس نِش، ییٚمِس نہٕ میٲنۍ کٕہٕنۍ تہِ فِکر چھِ۔ فِکر اگر چھس، تہٕ صرف سرکارٕچ تہٕ بیٚیہِ سرکٲرۍ افسری ہٕنٛز۔ باقٕے چھُ سورُے چھُ تٔمِس نِش بے معنی تہٕ بے مطلب۔ دِلشادا، دِلشادا، ژٕ کیٛاہ ییٚتٮ۪ن دِل ملوٗل ہِش کران؟ ممی، مےٚ نہ حظ زن آز دِلٕے کُنہِ لگان۔ واریاہ کال گوٚو مےٚ یِہوٚے ژھرٮ۪ر ہیوٗ باسان۔ ژھرٮ۪ر چھکھ نہٕ محسوٗس کران؟ دپ کوٗر ژھرٮ۪ر چھُ۔ گرس منٛز تہِ ما چھُ کانٛہہ یَس سۭتۍ اِنسان اَسہِ ہے گِنٛدِ ہے؟ شاداب تہِ دوٗریو تہٕ تٔتھۍ سۭتۍ دوٗرے رُخسانا تہِ۔ تہٕ پاپہٕ، پاپن چھُ یتھ گرس سرکٲرۍ گیسٹ ہاوُس زونمُت۔ رشتہٕ دار تہِ ما چھُ کانٛہہ یِوان گژھان؟ بہٕ ٲسٕس ماسٹر باے تہٕ بہٕ تہِ کٔرنَس اٹیچ پننہِ پیشہٕ نِش۔ بہٕ تہِ گٔیَس ژھٮ۪نہٕ۔ تِم کم مرد آسن، یِمن زنانن ہُنٛد احساس، گرُک تناو تہٕ بچن ہٕنٛز نازُک زبان فِکرِ چھِ تران۔ آسیا کانٛہہ تیُتھ مرد، ییٚمِس بچن ہُنٛد نبض آسہِ فِکرِ تران؟ شاہ لطیف، ژٕ چھُکھ کیٛاہ؟ مےٚ کر آزاد، مےٚ کر آزاد۔ ممی۔ مےٚ ہیوٚتُن دم گژھُن۔ ممی۔ مےٚ کر آزاد، مےٚ کر آزاد۔ ممی، ژٕ کوٚت حظ وٲژٕکھ؟ مےٚ نیٖتو کُنہِ جایہِ، کُنہِ کھُلہٕ فِضاہَس منٛز۔ بہٕ چَمہٕ ہا ہوا۔ بہٕ کرناوٕ ہا پنُن پان ڈِٹیچ۔ بہٕ پرناوہَکھ بیٚیہِ شُرۍ۔ بہٕ گژھٕ نتہٕ پاگل، پاگل۔ ممی، پاگل حظ گژھٕ یتھ گرس منٛز بہٕ۔ ژےٚ چھُے یِمن سارنٕے سوالن جواب دیُن۔ بہٕ ہٮ۪کہٕ نہٕ یِمن سارنٕے سوالن اکی لٹہِ جواب دِتھ۔ ژٕ دِکھ یِمن سارنٕے سوالن جواب، مگر تیٚلہِ ییٚلہِ میٲنۍ خاندان چہِ ہسٹری منٛز أکِس لڑکی دیوان خانس منٛز کھڑا کٔرِتھ تِتھۍ سوال یِن پرٛژھنہٕ یِم نہٕ ہرگز تہِ چٲنِس وقارس ہُرٮ۪ر کرن۔ أکِس لڑکی ہُنٛد زیور گوٚو تٔمۍ سُنٛد شرم تہٕ حیا۔ مگر مےٚ کۄس بے شرمی کٔر؟ مٲلِس ماجہِ دھوکہٕ دِتھ گرِ نٮ۪بر نیرُن تہٕ پتہٕ دٔریاو بٔٹھِس پٮ۪ٹھ گنٹہٕ واد گُزارٕنۍ، یہِ چھَنہٕ بے شرمی، اَدٕ کیٛاہ چھِ؟ جواب دِ، ژھوٚپ کیٛازِ گٔے؟ ژٕ کُس گوٚکھ مےٚ جواب ہٮ۪نہٕ وول؟ مٲلِس ماجہِ پٮ۪ٹھ چھِ میٲنۍ ذِمہٕ وٲری یہِ وٕچھُن زِ سٲنِس گرس منٛز ما چھِ تِژھ کانٛہہ حرکت سپدان، ییٚمہِ سۭتۍ سٲنۍ سمٲجی ساخت ختم گژھِ۔ سمٲجی ساخت؟ ژےٚ کۄس ساخت چھے؟ ژےٚ کُس وقار چھُے؟ سون وقار کوٚرُتھ ژےٚ خراب۔ دم کر، پننہِ عملہِ نِش چھُکھ بے خبر۔ بہٕ کیٛاہ ژوٗر سا، بے ایمان سا، بدکلٲمی سا کران؟ تہِ پرٛژھ پننِس پانس شہزاد، پننِس پانس۔ ممی، اَتہِ نہ حظ چھُنہٕ فونٕے تُلان کانٛہہ۔ اما، یہِ کیٛاہ سنا؟ خبر چھَم حظ۔ کَرَکھ نا ژٕ کٲم، ژٕ دِکھ اَپٲری کِنۍ نظر۔ تُہۍ کیٛاہ حظ ممی کران؟ اَمہِ سۭتۍ حظ چھُ عزت وَسان۔ ہتو نتہٕ کُس عزت روٗد مےٚ؟ پرٛٮ۪تھ گرس چھُ آسان أنٛدٕرۍ أنٛدٕرۍ ژۄکُن ووٚتھمُت، اَدٕ نٮ۪بر چھِ نیران بُتھ چھٔلِتھ۔ رُخسانہ چھَنہٕ تیٖژاہ کمزور لڑکی، ییٖژاہ ژٕ سمجھان چھَہَن۔ تیٚلہِ چھُم نہٕ شہزاد ناو، ییٚلہِ نہٕ چون تہٕ شادابُن رِشتہٕ ہمیشہٕ ہمیشہٕ خٲطرٕ ختم کرٕ۔ تہٕ تَمہِ برونٛٹھٕے آسہِ مےٚ چون تہٕ دِلشادُن رِشتہٕ ہمیشہٕ ہمیشہٕ خٲطرٕ مِسمار کوٚرمُت۔ Do you understand? I hope you understand. أمِس کَتہِ چھِ پَے؟ أمِس کَتہِ چھِ سانہِ رِشتٕچ پَے؟ Oh no. اگر یہِ گرٕ مۄچھِ منٛز تھاوُن چھُو، تیٚلہِ گژھِ سرکارس ہفتس کھنٛڈس چھُٹی ہیٚنۍ تہٕ شاداب صٲب گرٕ واپس اَنُن۔ مےٚ کٔژِ لٹہِ ووٚنمے ژےٚ زِ بہٕ ہٮ۪کہٕ نہٕ سرکارس چھُٹی ہٮ۪تھ۔ ژےٚ بغٲر تہِ چھِ سرکار چلان۔ ییٚلہِ بٔڑۍ حٲکِم دورس پٮ۪ٹھ چھِ نیران، سرکار چھَنا چلان؟ کانٛہہ اکھا چھا بغاوت کران؟ چھیا کانٛہہ تِژھ مثالا؟ ژٕ وَن تہٕ وۄنۍ خۄداے سٕنٛدِ پاسہٕ مےٚ کَرُن کیٛاہ چھُ؟ مٔمی، اَسہِ حظ گوٚو وۄنۍ واریاہ وق أتھۍ أکِس کَتھِ پٮ۪ٹھ بحث کران۔ أسۍ دۄنوٕے گَرٕ چھِ تھامہِ گٔمٕتۍ۔ أسۍ تہِ چھِ پنٕنۍ پٲٹھۍ خبر کیٛاہ کیٛاہ سونٛچان تہٕ میٖر تہِ چھِ أنٛدٕرۍ أنٛدٕرۍ تیٲری کران۔ وۄنۍ وَن ژھوٚٹۍ پٲٹھۍ کیٛاہ چھُے وَنُن؟ کَتھ دِس کرنہٕ؟ جمعہ، بٹوار، آتھوار چھےٚ چھُٹی۔ اَدٕ کٔرۍتو بسم اللہ، أسۍ کھسو شاداب صٲبَس نِش۔ شِکوٕ تہٕ شِکایت تہِ گژھن دوٗر، کانو کان لگہِ نہٕ کٲنٛسہِ خبر۔ ہے صحیح بلاے، کٔرٕتھ کیٛاہ کتھا؟ گوٚو کیٛاہ مشورٕ آسُن؟ أمۍ کُسا لال ترٛووَس منٛز؟ اَدٕ ژٕے ترٛٲوزِ ہا۔ گۄڈٕ چھے ژےٚ یہِ سرکٲرۍ نوکری زَن دٮ۪ماغَس منٛز گُسٲمٕژ۔ ژےٚ بغٲر زَن چھُنہٕ بیٚیہِ سرکٲرۍ نوکری کانٛہہ کران۔ خۄدا دِیِن نجات، زَن چھُکھ ژٕ رُشوت رَٹان، تِتھَے پٲٹھۍ چھُکھ ژٕ یِم کَتھٕ کران۔ پَتہٕ چھُس روزان رَٹنَے۔ مےٚ کَتہِ چھِ أنٛدرِم کَتھ پَتہ؟ نیٚبٕرۍ کِنۍ چھُکھ ٹھیٖک، شاہد لطیٖف۔ شاہد لطیٖف۔ A complete helpless man. او نوٗرا، او نوٗرا، تَلہ یوٗرۍ یہِ۔ ہے، کیٛاہ ذلیل؟ ہے، خبرا یہِ دُردانہ کوٗر کوٚت گٔے؟ ژےٚ ما وٕچھتھن؟ نہ حظ، تہٕ مےٚ نَے وٕچھٕے نہٕ۔ تَلہ گژھ نظر دِس۔ اَدٕ حظ، اَکھ مِنٹ۔ خبر کوٚت گٔے؟ دُردانہ! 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 السلام علیکم بیٚبی۔ وعلیکم السلام۔ ارشاد، ژٕ کِتھ پٲٹھۍ وٕنکیٚس؟ کِہیٖنۍ حظ، صٲبَن حظ ووٚنوُ آز روزُن تیار۔ ٹھیٖک چھُ۔ مےٚ چھِ حظ اِجازت؟ السلام علیکم۔ وعلیکم السلام۔ لگیا بلایہِ۔ دپان چھَس وُپھ دِمہٕ ہا تہٕ ژےٚ نِش واتہٕ ہا۔ آز ہا کُملے مٲلِس خبر کِتھ پٲٹھۍ دِل۔